اور یِم حرمین شریفین، اکھ گوٚو حرم، بیٛاکھ گوٚو حرمین۔ حرم گوٚو اکھ حرم، حرمین کٔژ گٔے؟ زٕ حرم، زٕ حرم مبارک۔ یعنی مکہ تہٕ مدینہ۔ مکہ تہِ چھُ حرم، مدینہ تہِ چھُ حرم۔ مکہ بنوو حرم سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ، مدینہ دیُت حرم قرار جناب محمد۔ ییٚمہِ ساتہٕ وۄنۍ حرمین شریفین ہٕنٛز کتھ آسہِ، گوٚو حرمین شریفین معنی گوٚو مکہ معظمہ، یعنی کعبہ، مسجد حرام تہٕ مسجد نبوی، مدینہ، پوٗرٕ مدینہ دیُت حرم قرار جناب محمد۔ تہٕ بہرحال میانیو عزیزو، ییٚمہِ ساتہٕ حرمس یعنی کعبس منٛز یہِ نماز پران چھِ، وٕنکیٚنس ییٚلہِ تُہۍ وٕچھِو، یِم سعودی عربٕچ چھِ باقٕے مسجد چھِ، تہٕ یہِ تھٲیزیو، یہِ پوینٹ چھُ ذہنس نِش کرُن لایق۔ کیازِ کُنہِ ساتہٕ آسہِ کٲنٛسہِ، مےٚ چھُ اَکہِ دۄہ دوس اکھ فون کران عربہٕ پٮ۪ٹھ، سُہ اوس سانے گامُک تَتہِ، تہٕ سُہ اوس تور جاب کران۔ دوٚپُن، تُہۍ اوسُکھ ییٚتہِ وَنان، تہٕ ووٚن مےٚ، بہٕ ما اوسُس وَنان؟ تہٕ ژٕ اوسُکھ وَنان، ییٚتہِ چھِ عربس منٛز چھِ پران 20 رکعت تراویح، مگر ییٚتہِ چھِ پران ٲٹھے۔ تٔمۍ کیٛاہ کوٚر تَتہِ؟ فون کوٚرُن، دوٚپُن، ییٚتہِ چھِ پران ٲٹھے۔ تُہۍ کیٛاہ وَنان تَتہِ؟ دوٚپُن، ژٕ کَتہِ چھُکھ؟ دوٚپُن، بہٕ چھُس مدیٖنَس منٛز۔ دوٚپُن، پراپر مدیٖنہ چھُکھا؟ دوٚپُن، نہ، ییٚتہِ پٮ۪ٹھ چھُ 350 کِلوٗمیٖٹر دوٗر مدیٖنہ۔ دوٚپُس، اَدٕ ژٕ کَتہِ چھُکھ وَنان؟ ژٕ وَن ہر تَمہِ مسجد ہٕنٛز، ژٕ کَر تَمہِ مسجد ہٕنٛز کَتھ، یَتھ وَنان چھِ مسجد نبوی۔ اگر وٕنکیٚنَس تُہۍ وٕچھِو، سعودی عربَس چھِ باقٕے مسجد چھِ، گامَن وامَن منٛز، نہ یِم مسجد، باقٕے شہرَن منٛز مسجد چھِ، تِمَن منٛز چھِ ٲٹھے پَران۔ ٹھیٖک چھا؟ تِمَن منٛز چھِ ٲٹھے پَران۔ کیٛازِ کانٛہہ دوست ما کَرِ کٲنٛسہِ پنٛنِس دوستَس فون، چھُنہ واریاہ چھِ آسان جاب کَرنہِ گٔمٕتۍ، تِم دَپَن تَتہِ ٲٹھے، تُہۍ بوٗزِو میٛانہِ زبٲنۍ 20، تُہۍ گٔژھِو شَکَس اَندَر پیٚیِو تُہۍ مولوی صٲب کیٛاہ چھُ وَنان ٹویٖٹ پٮ۪ٹھ، چھُنہ تی؟ کَتھ چھِ أسۍ کَران کعبٕچ تہٕ مسجد نبوی۔ تَتھ اوس سٹارٹ پٮ۪ٹھے تِمن دۄشوٕنی حرمچن جاین، مسجد نبویس اندر تہٕ کعبہ شریف، مسجد حرامس اندر۔ یِمن دۄشوٕنی جاین چھِ 20 رکعت باقاعدٕ۔ تِمن دۄشوٕنی جاین چھِ 20 رکعت۔ اور باقٕے یِم، باقٕے شہر، باقٕے مسجد چھِ، تِمن جاین چھِ پران پانٛژھ۔ ٹھیٖک چھا؟ اور مرکز کتہِ چھُ؟ مرکز چھُنہ حرمین شریف، مرکز چھُنہ کعبہ، مرکز چھُنہ مسجد حرام، مرکز چھُنہ مسجد نبوی۔ یتھ مسجد نبویس منٛز جماعت کرنٲو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اور تتہِ آیہِ باضٲبطہٕ تمہِ ساتہٕ 20 رکعت پرنہٕ۔ کیٛاہ آیہِ پرنہٕ؟ 20 رکعت پرنہٕ۔ لہذا چھُ وُنیُک تام اور قیامت کِس صُبحس تام یِن تتہِ برابر 20 رکعت۔ انشاءاللہ۔ بہرحال، عرض اوسُس بہٕ کران، ییٚمہِ ساتہٕ کعبس منٛز یَتھ مسجد حرامس منٛز یہِ نماز لٲجِکھ پرٕنۍ، ییٚلہِ جماعت لٔج، تِم ٲسۍ ژور رکعت پران، یعنی زٕ رکعت، تَمہِ پتہٕ زٕ رکعت۔ أسۍ کیٛاہ چھِ ژور رکعت پران؟ تسبیح پران۔ تِم ٲسۍ کران کٲم، تِمن اوس نہ مسجد حرام، چوٗنٛکہِ کعبہٕ چھُنہ سُے، کعبس نیٚبرۍ چھِ گولس منٛز کیٛاہ؟ مسجد حرام چھُ مسجد حرام۔ منٛزباگ چھُ کعبہٕ۔ یۄس اتھ نیٚبرۍ مسجد چھِ، تتھ کیٛاہ ونان؟ مسجد حرام۔ تِم ٲسۍ تتھ مسجد حرامس منٛز تراویح پران۔ ییٚلہِ ژور رکعت پران ٲسۍ، زٕ رکعت تہٕ زٕ رکعت، تمہِ پتہٕ ٲسۍ وۄتھان تہٕ کران ٲسۍ طواف۔ کیٛاہ ٲسۍ کران؟ کیٛاہ ٲسۍ کران؟ طواف۔ تِم ٲسۍ کران طواف۔ طواف ٲسۍ مۄکلاوان کٔرِتھ، چوٗنٛکہِ تَتھ ٲسۍ تِمَے 5-10 مِنٹ، اَکھ طواف کرنَس کوٗتاہ ٹایم؟ تِمَے 5-10 مِنٹ ٲسۍ تَتھ لَگان۔ تَمہِ پَتہٕ ٲسۍ یِوان تہٕ پَران ٲسۍ بیٚیہِ زٕ رکعت تہٕ زٕ رکعت، ژور رکعت۔ اَمہِ پَتہٕ ٲسۍ بیٚیہِ گژھان کران طواف۔ دوٗر ما اوس پٮ۪وان گژھُن؟ أتی ٲس نا۔ فرماوان ییٚلہِ مدیٖنہٕ کیو لُکو وُچھ، دوٚپُکھ، ہَتَس، تِم چھِ پَران نٮ۪ماز، تِم چھِ پَران تراویح، تِم چھِ پَران تراویح، مگر تراویح ییٚلہِ پَران چھِ، اَتھ پَتہٕ چھِ پَتہٕ کران طواف۔ مگر مدیٖنَس منٛز ما ہٮ۪کان طواف کٔرِتھ؟ مدیٖنَس منٛز ما ہٮ۪کان طواف کٔرِتھ؟ تِم ٲسۍ وۄتھان، تِم ٲسۍ اَمہِ پَتہٕ ژور رکعت نٮ۪ماز پَران۔ اللہ۔ تِم ٲسۍ وۄتھان، یعنی ییٚلہِ ژور رکعت پَران ٲسۍ، تَمہِ پَتہٕ ٲسۍ یُس ٹایم تِمَن بِہِتھ اوس، تَتھ ٲسۍ بیٚیہِ تہِ پَران نٮ۪ماز۔ تِم ٲسۍ بَنان تِمَن 40 رکعت۔ ییٚتہِ چھِنہٕ أسۍ، ییٚتہِ چھِ أسۍ دَپان، 20 پَروا کِنہٕ 8 پَرو۔ امام مالک علیہ رحمہ یُس مالکی مسلکُک امام چھُ، تِمو چھُ مسجد نبویَس اندر پَرِمَژٕ 40 رکعت۔ کۭژاہ رکعت؟ 40 رکعت۔ امام شافعی اوس مکس منٛز 20 رکعت پَران، بیٚیہِ اوس کران طواف۔ چونکہ یُس یہِ مکس منٛز چھُ، تِم ہٮ۪کن طواف کٔرِتھ اَتھ ٹایمس، یَتھ ٹایمس أسۍ تسبیح پران، أسۍ ما ہٮ۪کو طواف کٔرِتھ؟ مدیٖنہٕ تہِ ما ہٮ۪کن طواف کٔرِتھ؟ اور تِمو پٔر تَتھ ٹایمس نٮ۪ماز، اور أسۍ چھِ اَتھ ٹایمس کران، أسۍ چھِ تسبیح۔ ٹھیٖک چھا؟ اور مسلہٕ چھُ یہِ کہِ گوٚو یُس یہِ رُکُن چھُ، یہِ چھُنہٕ أزکٮ۪نٕے یوت حنفیَن ہُنٛد طریٖقہٕ کینٛہہ۔ یہِ چھُ امام شافعی سُنٛد تہِ طریٖقہٕ، امام مالک علیہ رحمہ ہُنٛد تہِ۔ توے پیوٚو ناو اَتھ کیٛاہ؟ تراویح۔ یُس تِم یِم منٛز ترویحہ چھِ یِوان، ترویحہ پانٛژھ چھِ یِوان، اَمہِ سۭتۍ بنیو یہِ نمازِ تراویح۔ بہرحال ٹائم ووت۔ تہٕ لہذا کوٗشِش کٔرِو، کٕہٕنۍ تہِ موقعہٕ دِمو نہٕ أسۍ اِنشاءاللہ ضایع گژھنہٕ، چوٗنٛکہِ یہِ اوس ماہ رمضان کِس آمدس مُتعلق اکھ خطبہ اکھ، یُس بیان کوٚر جناب محمد عربی صلی اللہ علیہ وسلم پننٮ۪ن صحابن، اور اَسہِ تہِ کٔر کوٗشِش تِم کینٛہہ الفاظ واتناوٕنۍ تۄہہِ تامَتھ، تاکہِ أسۍ تہِ سپدو ماہ رمضان کِس رحمتس امیدوار، ماہ رمضان کِس شفاعتس امیدوار۔ تِکیٛازِ یِم عظیٖم دۄہ کتہِ آسن، آسنا بیٚیہِ نصیٖبس اَسہِ، نہ آسنا، لہذا یِم دِمو نہٕ أسۍ ضایع گژھنہٕ کینٛہہ۔ کوٗشِش کرو أسۍ، أسۍ تھاوو یہِ ذہنس اندر خیال، کۭتیٛاہ فرض آسن اَسہِ وُنیُک تامَتھ پھُٹمٕتۍ، یِمن نہ چھِ حسابٕے۔ مگر آز چھُ اَسہِ اللہ تعالیٰ بیٚیہِ اَسہِ پٮ۪ٹھ مہربان۔ نہ تُہۍ پٔرِو آز یَتھ اندر اکھ نفل، بہٕ دِمہٕ تۄہہِ فرضٕچ مٔزوٗرۍ۔ تُہۍ پٔرِو اکھ فرض، بہٕ دِمو 70 فرضن ہٕنٛز مٔزوٗرۍ۔ اور اَمہِ علاوٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، یُس ہا یَتھ رٮ۪تس اندر، ومن خفف عن مملوکہ فیہ غفر اللہ لہ واتقاہ من النار۔ ٲخرس پٮ۪ٹھ فرموو رسول صلی اللہ علیہ وسلم، فرموو، یاد تھٲیِو، یُس ہا یہِ رٮ۪تھ چھُ، یُس ہا یَتھ رٮ۪تس اندر پننِس مٔزوٗرس آرام کرِ، کٲم ترٛایس کم، کٲم ترٛایس، یعنی اگر کانٛہہ شخص مٔزوٗرِ آسہِ آمُت، کٲم کرنہِ آسہِ آمُت، مگر یُس ہا تٕہنٛزِ کامہِ منٛز کمی کرِ، دَپٮ۪س، آز ترٛاوَن بہٕ گنٹہٕ سُلی، کیٛازِ روزدر چھُ۔ آز گوٚوُے ژےٚ نٮ۪ماز پٔرِتھ گنٹہٕ برٛیک، کیٛازِ روزدر چھُ۔ فرمووُکھ، تٔمِس چھُ وعدٕ دِوان ذاتِ ذوالجلال حضرت اللہ، تٔمِس چھُ وعدٕ دِوان محمد رسول اللہ، تٔمِس کرِ میون خدا تمام گُناہن مغفرت، بیٚیہِ کٔرِس نارِ جہنم نِش آزاد۔